وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. وقال رسول الله صلى الله تعالى عليه وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. رب زدني علما. رب زدني علما. اللهم إنا نسألك التقى والعفاف والغنى. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم اغفر لنا قبل الموت، وارحمنا عند الموت، ولا تعذبنا بعد الموت، ولا تحاسبنا يوم القيامة، إنك على كل شيء قدير. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، شکر تس معبودِ برحقس کُن سزاوار، یُس خالقِ کائنات، مالکِ ارض و سماوات، مدبر الاعلیٰ تہٕ منتظم اعلیٰ، اعلیٰ صفاتن ہُنٛد مالک، عرش مجیدُک آغہٕ، یُس تمام بندن ہُنٛد فریاد بوزن وول چھُ، مغفرت کرن وول، رزق سوزن وول، اولاد بخشن وول۔ کائناتس اندر چھُنہٕ یُتھ طاقت کٲنٛسہِ انسانس۔ یہِ چھُ سورُے نظام چلاون وول، عرشہِ وول آغہٕ۔ اور یِہوٚے عرشِ مجیدُک آغہٕ چھُ تمام عباداتن ہُنٛد حقدار۔ فرماوان حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ فرماوان، قال كنت ردف النبي صلى الله تعالى عليه وسلم على الحمار۔ بہٕ ہسا اوسُس اکہِ وقتہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن سۭتۍ کھرس پٮ۪ٹھ سوار۔ یعنی دۄنوَے ٲسۍ أسۍ أکِس کھرس پٮ۪ٹھ سوار۔ فقال لي يا معاذ، امہِ پتہٕ فرمووُکھ مےٚ کُن، اے معاذ رضی اللہ تعالیٰ عنہ، أتدري ما حق الله على العباد؟ کیٛاہ ژےٚ چھےٚ پتہ کیٛاہ چھُ اللہ تبارک و تعالیٰ ہس پننٮ۪ن بندن ہُنٛد حق؟ وما حق العباد على الله، اور کیٛاہ چھُ پروردگارس پننٮ۪ن بندن ہُنٛد حق؟ گۄڈٕنیتھ فرماوان، کیٛاہ چھُ بندن حق پننِس پروردگار سُنٛد، اور کیٛاہ چھُ پروردگارس پننٮ۪ن بندن ہُنٛد حق؟ قلت، مےٚ کوٚر عرض، الله ورسوله أعلم، یہِ حض زانہِ خۄدا تہٕ بیٚیہِ تٔمۍ سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم کیٛاہ چھُ بندن پننِس پروردگار سُنٛد حق اور کیٛاہ چھُ پروردگارس پننٮ۪ن بندن ہُنٛد حق۔ فرماوان، قال حق الله على العباد، حق الله على العباد أن يعبدوه۔ بندن چھُ حق پننِس پروردگار سُنٛد، أن يعبدوه، کہ تِم کرن تٔمِس پروردگار سٕنٛز عبادت، ولا یشرکوا به شیئا۔ اتھ عبادت کرنس اندر گژھِ نہٕ آسُن یِمن آسٕرِ دانس برابر تہِ شریٖک ٹھہرٲومُت۔ یہِ چھُ بندن حق پروردگار سُنٛد۔ پروردگار سُنٛد حق یی بندن پٮ۪ٹھ کہ یِم کرن پروردگار سٕنٛز عبادت لا شریٖک زٲنِتھ۔ اور اللہ تبارک و تعالیٰ ہس کیٛاہ چھُ حق پننٮ۪ن بندن ہُنٛد؟ وحق العباد علی اللہ الا یعذب من لا یشرک به شیئا، کہ سُہ کرِ نہٕ پننٮ۪ن بندن عذاب کینٛہہ یِم نہٕ پروردگارس شریٖک ٹھہراین۔ یہِ چھُ حق بندن پروردگار سُنٛد، اور پروردگار چھُ حق بندن ہُنٛد یہِ کہ سُہ کرِ نہٕ تِمن عذاب کینٛہہ یِم نہٕ پروردگارس شریٖک ٹھہراین۔ یہِ چھُ لا شریٖک زٲنِتھ چھِ پننِس پروردگار سٕنٛز عبادت کرٕنۍ۔ أمِس پروردگارس نہ چھُ کانٛہہ شریٖک، نہ چھُس کانٛہہ مشیٖر، نہ چھُس کانٛہہ وزیٖر، نہ چھُس کانٛہہ مشورٕ دِنہٕ وول۔ یہِ چھُ اکوے ذات، ذاتِ پاکِ حضرتِ اللہ جل و علا، یُس پروردگار پننٮ۪ن بندن چھُ ناد دِوان قرآن مجیدس اندر۔ قرآن مجیدس اندر، وقال ربکم ادعونی استجب لکم۔ ؤلِو منٛگِو، تُہُنٛد رۄبا چھُ فرماوان، ؤلِو منٛگِو، بہٕ ہاو کرٕ تُہُنٛد منٛگُن قبوٗل۔ فرماوان حدیث مبارکس اندر، فرماوان کہ فرمو پروردگارن، یعنی حدیث قدسیس اندر، یا ابن آدم، اے بنی آدم، اگر ژٕ مےٚ نِش تیٖتۍ گۄناہ ہٮ۪تھ یِکھ، یِمو گۄناہو سۭتۍ سٲرٕے کائناتٕچ زٔمیٖنی بٔرِتھ، ثم لقیتنی، پتہٕ واتکھ میٲنِس دربارس اندر، بہٕ تہِ کرے تیوٗت مغفرت، ییٚمیو مغفرت سۭتۍ سٲرٕے کائناتٕچ زٔمیٖنی بٔرِتھ، مگر شرط چھُ، اتھ اندر گژھٮ۪تھ نہٕ آسُن پروردگارس شریٖک ٹھہرومُت۔ شرط چھُ یِہوٚے کہِ ژےٚ گژھٮ۪تھ نہٕ آسُن پروردگارس شریٖک ٹھہرومُت۔ گوٚو، اتھ شرکس چھنہٕ معٲفی مرنہٕ پتہٕ کینٛہہ۔ لہذا گژھِ مُسلمان عبادت کرُن پروردگار سٕنٛز لا شریٖک زٲنِتھ۔ میون معبوٗدِ برحق، میون مسجدِ برحق، میون رزق سوزن وول، فریاد بوزن وول، اور ہر کانٛہہ مشکل حل کرن وول۔ یہِ چھُنہٕ کوئی کائناتس اندر بغیر حضرت اللہ جل و علا۔ کوئی چھُنہٕ مغفرت کرن وول، کوئی چھُنہٕ رزق سوزن وول، کوئی چھُنہٕ فریاد بوزن وول اللہ تبارک و تعالیٰ ہس ورٲے۔ یِہوٚے چھُ تمام عباداتن ہُنٛد مستحق تہٕ حقدار۔ أمۍ سٕے پروردگار سٕنٛز عبادت کرٕنۍ بار بار أکِس مُسلمانس، بار بار مُسلمانس أمِس پروردگار سٕنٛز عبادت کرٕنۍ۔ یہِ چھُ اللہ تبارک و تعالیٰ ہن عبادت خٲطرٕ پٲدٕ کوٚرمُت انسان۔ وما خلقت الجن والانس الا لیعبدون۔ مےٚ ہسا کٔرۍ جِن تہٕ انسان پننہِ عبادت خٲطرٕ پٲدٕ۔ بہرحال، تۄہہِ چھُ معلوم کہِ ماہِ رمضان چھُ چلان کہِ ٲخری عشرٕ ووت، ٲخری 10 دۄہ وٲتۍ وۄنۍ۔ یِمن 10 دۄہن متعلق کیٛاہ اوس کران، یعنی یِمن 10 دۄہن متعلق کیٛاہ کران بیان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان فرماوان، ییٚلہِ ہسا ماہِ رمضانٕکۍ ٲخری 10 دۄہ ٲسۍ دٲخل سپدان، ییٚلہِ ٲخری 10 دۄہ ٲسۍ سپدان، عبادت اوس کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تیٖژ، ییٖژ نہٕ باقٕے رٮ۪تن اندر عبادت اوس کران کینٛہہ۔ یعنی یِمن پٔتمٮ۪ن 10 دۄہن اوس زیادٕ عبادت کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ بیان فرماوان حدیث مبارکس اندر، فرماوان ییٚلہِ ٲخری 10 دۄہ ٲسۍ دٲخل سپدان اور بیدار اوس روزان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اور بیٚیہِ ٲسۍ پننٮ۪ن گرٕ والٮ۪ن تہِ وُزناوان امہِ کامہِ ہٕنٛدِ خٲطرٕ۔ اور ہوٚل ٲسۍ گنٛڈان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم عبادت کرنہٕ خٲطرٕ۔ یعنی ییٖژ عبادت اوس کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم یِمن 10 دۄہن اندر۔ یِمن 10 دۄہن اندر شبِ قدر تہِ چھِ۔ یہِ شبِ قدر چھِ یِمنٕے 10 دۄہن انسان مسلمان تلاش کران۔ بیان فرماوان حضرت عبادہ بن صامت رضی اللہ تعالیٰ عنہ، أسۍ چھِ شبِ قدر ژھانڈان 27مہِ رٲژ اندر، مگر امیُک علم چھُنہٕ کٲنٛسہِ شخصس، نہ ہیوٚک کٲنٛسہِ ؤنِتھٕے، یہِ ہسا چھِ پھلٲنۍ راتھ، یہِ ہسا چھِ فِستٲنۍ راتھ، 23م راتھ چھا، 25م راتھ چھا، 27م راتھ چھا، یا 29م راتھ چھا، یہِ چھَنہٕ کٲنٛسہِ معلوٗم۔ حضرت عبادہ بن صامت رضی اللہ تعالیٰ عنہ چھُ بیان فرماوان، قال خرج النبي صلى الله تعالى عليه وسلم ليخبرنا بليلة القدر۔ اسہِ ہسا درٛاو اکہِ ساتن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم یہِ لیلۃ القدرٕچ خبر دِنہِ کہِ یہِ کۄس راتھ چھِ، یہِ لیلۃ القدر، شبِ قدرِ ہٕنٛز راتھ کۄس راتھ چھِ۔ فرماوان، فتلاها رجلان من المسلمين، فتلاها رجلان من المسلمين، مگر زٕ مسلمان ٲسۍ لڑٲے کران، زٕ مسلمان ٲسۍ لڑٲے کران پانہٕ وٲنۍ۔ فقال، پس فرمو محمد عربی صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ، خرجت لأخبركم بليلة القدر۔ بہٕ ہسا درٛایاس تۄہہِ خبر دِنہِ کہِ لیلۃ القدر کۄس راتھ چھِ، یہِ شبِ قدرِ ہٕنٛز راتھ کۄس راتھ چھِ۔ بہٕ آیاس تۄہہِ مسلمانن خبر ہٮ۪تھ، خبر دِنہِ، تۄہہِ وننہِ کۄس راتھ چھو یِم لیلۃ القدر۔ مگر فتلاها فلان و فلان، فلٲنۍ شخص تہٕ فلٲنۍ شخص اوس پانہٕ وٲنۍ لڑٲے کران، جھگڑٕ کران۔ فرفعت، مےٚ آو علمٕے تُلنہٕ، میانہِ دِلہِ مُبارکہٕ اندرٕ آو امہِ شبِ قدرِ ہُنٛد علمٕے تُلنہٕ۔ وعسى أن يكون خيرا لكم۔ مےٚ چھُ اُمید کہِ أتھۍ اندر آسہِ تُہنٛدِ خٲطرٕ خٲر۔ فالتمسوها، وۄنۍ کٔرۍزِہون یہِ شبِ قدرِ ہٕنٛز راتھ تلاش۔ فالتمسوها، یہِ ژھٲنٛڈزِہون کتھ؟ في التاسعة والسابعة والخامسة، 29م راتھ، 27م راتھ، 25م راتھ، یِمنٕے ترٛٮ۪ن رٲژن اندر کٔرۍزِہون شبِ قدر تلاش۔ یہِ چھُ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ خبر ہٮ۪تھ آیاو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مگر زٕ مسلمان ٲسۍ پانہٕ وٲنۍ لڑٲے کران۔ یِہوٚے بنیو باعث کہِ اسہِ یہِ امیُک علم آو تُلنہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ دِلہِ مُبارکہٕ اندر، کیازِ زٕ شخص ٲسۍ لڑٲے کران۔ ییٚلہِ زن مُسلمانن ہُنٛد یِہوٚے روٹیٖنٕے چھِ، عادتٕے چھِ ہمیشہِ لڑایہِ ہُنٛد۔ مُسلمان، یہِ گوٚو زٕ شخص لڑٲے کران، ییٚمہِ کہِ وجہ سۭتۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ دِلہِ مُبارکہٕ اندرٕ آو یہِ تُلنہٕ امیُک عٲلِم شبِ قدر کۄس راتھ۔ بہرحال فرمووُکھ، اتھ اندر آسہِ تُہنٛدِ خٲطرٕ خٲر۔ یہِ ہسا گژھِ ژھانڈٕنۍ یِمنٕے ترٛٮ۪ن رٲژن اندر، 29ہِم راتھ، 27ہِم راتھ اور 25ہِم راتھ۔ یِمنٕے ترٛٮ۪ن اندر کٔرۍزیون یہِ تلاش۔ یہِ راتھ کۄس راتھ چھِ؟ فضیلت واجِنۍ راتھ، فضیلت واجِنۍ راتھ، عظمت واجِنۍ راتھ۔ فرماوان، انا انزلناہ فی لیلۃ القدر۔ مےٚ ہسا کوٚر یہِ، ہُہ مُراد گوٚو قرآن مجید ہسا کوٚر مےٚ لیلۃ القدرس اندر نٲزِل۔ وما ادراک ما لیلۃ القدر۔ تۄہہِ کُس آسہِ زٲنِرا یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ یہِ شبِ قدرِ ہٕنٛز راتھ کۄس راتھ؟ یعنی یہِ کۄس راتھ؟ اتھ کۄس عظمت، اتھ کۄس فضیلت چھِ؟ لیلۃ القدر خیر من الف شہر۔ یہِ ہسا چھِ 1000 رٮ۪تہٕ کھۄتہٕ بہتر۔ 1000 رٮ۪تہٕ کھۄتہٕ بہتر چھِ شبِ قدرِ ہٕنٛز راتھ۔ یہِ کوٚر بیان پروردگارن، یہِ کوٚر بیان عرشہِ وٲلۍ آغن، 1000 رٮ۪تہٕ کھۄتہٕ بہتر چھِ شبِ قدرِ ہٕنٛز راتھ۔ مگر یہِ چھُ مُسلمانس وۄنۍ تلاش کرٕنۍ، یہِ چھِ ژھانڈٕنۍ مُسلمانس طاق رٲژن اندر۔ ییٚمہِ ساتن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ اکہِ ساتہٕ عرض کران محمد عربی صلی اللہ تعالیٰ علیہ وسلم، عرض چھس کران، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، حض اگر بہٕ یہِ شبِ قدرِ ہٕنٛز راتھ لبن، بہٕ کُس حض دعا کرٕ؟ بہٕ کیٛاہ حض منٛگہٕ پروردگارس؟ بہٕ کُس چیٖز منٛگہٕ رۄبس؟ دُنیہُک کانٛہہ چیٖز ووٚنیس نہٕ، دُنیہٕچ دولت ؤنیس نہٕ، مال اولاد ؤنیس نہٕ، اور بلڈنگ ؤنیس نہٕ، اکوے چیٖز کوٚریس عرض، اللہم انک عفو تحب العفو فاعف عنی۔ اے خدایا، ژٕ چھُکھ معاف کرن وول۔ رۄبا، ژٕ چھُکھ معاف کرن وول۔ ژےٚ چھُے معاف کرُن پسند، مےٚ کر تہٕ معاف۔ یِہوٚے چھُ ہیٚچھناوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس کہِ پننٮ۪ن گۄنہن منٛگزِ مغفرت۔ دُنیہُک کانٛہہ چیٖز ژھٲنٛڈزِ نہٕ۔ یُتُے ووٚنہس کہِ اللہ تبارک و تعالیٰ ہس کٔرزِ یِہوٚے دعا، میانہِ رۄبا، ژٕ چھُکھ معاف کرن وول، ژےٚ چھُے معاف کرُن پسند، مےٚ کر تہٕ معاف، یعنی میانٮ۪ن گۄنہن کر تہٕ مغفرت۔ یِم ٲسۍ یُتُے ژھانڈان، یِمن اوس آخرت ضروٗرت۔ اسہِ مُسلمانن چھُ دُنیا ضروٗرت، اسہِ چھُ مُسلمانن دُنیا گوٚمُت سوار۔ أسۍ منٛگو دُنیہٕچ دولت، أسۍ منٛگو مال اولاد، أسۍ منٛگو یعنی بلڈنگ، أسۍ منٛگو روزگار، أسۍ منٛگو نوکری۔ مگر تِم اصحابِ کرام ٲسۍ منٛگان، رۄبا اسہِ کر تہٕ معاف، کیازِ اسہِ گٔژھ ٲخری زندگی بہتر بنٕنۍ۔ تِمن اوس یقیٖن، تِمن اوس ایٖمان، تِمن اوس پوٗرٕ توکل کہِ ٲخرتُک دۄہ چھُ یِنہٕ وول، ٲخرتُک دۄہ چھُ یِنہٕ وول۔ تمہِ دۄہ کیُتھ جواب دِمو در دربارِ حضرت اللہ جل و علا۔ لہذا تِم ٲسۍ برونٛٹھٕے پروردگارس مغفرتُک دعا کران، دعا منٛگان، پننٮ۪ن گۄنہن مغفرت ژھانڈان اور بیان کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أتھۍ حدیث مبارکس اندر یُس مےٚ تۄہہِ برونٛٹھ کنہِ بیان کوٚر، فرماوان، من قام لیلۃ القدر ایمانا واحتسابا غفر لہ ما تقدم من ذنبہ۔ پس یُس شخص لیلۃ القدر یعنی شبِ قدر کرِ ایماندٲری سان، نیک نیت سان، ثواب کہِ نیتہٕ، ثواب کہِ نیتہٕ، رۄب سٕنٛدِ رضا خٲطرٕ، غفر لہ ما تقدم من ذنبہ، تٔمۍ سٕنٛدٮ۪ن گۄنہان چھِ مغفرت، تٔمۍ گۄنہان یی مغفرت کرنہٕ، یعنی تٔمۍ پٔتمٮ۪ن سارے گۄنہان یی مغفرت کرنہٕ۔ یِہوٚے چھُ مقصد تہٕ مُدعا لیلۃ القدر۔ یی گژھِ مُسلمان ژھانڈُن کہِ میانٮ۪ن گۄنہان گوٚژھ پروردگار ییٚتہِ دُنیاہس اندرٕے مغفرت کرُن، تور کیُتھ گوٚژھُس رستگار سپدُن۔ مےٚ گوٚژھ پروردگار ییٚتے توبہٕ کرُن گژھُن قبوٗل۔ لہذا گژھِ مُسلمان ییٚتے زِندٕ زُوے پروردگارس معٲفی منٛگُن سارنٕے گۄنہن۔ انسان چھُ غلطین ہُنٛد آمتُے، تہٕ انسان چھُ خطا کار اور أمِس چھُ بار بار أمِسٕے پروردگارس زارٕ پار کرُن، اے میانہِ پروردگار، میانٮ۪ن گۄنہن کر مغفرت۔ ژٕ چھُکھ معاف کرن وول، ژٕ چھُکھ بخشن وول، میانٮ۪ن گۄنہن کر تہٕ مغفرت۔ اور ماہِ رمضانُک فلسفہٕ تہِ چھُ یِہوٚے، ییٚلہِ أسۍ روزٕ تھاوو پزِ دِلہٕ، ایماندٲری سان، گوٚو پروردگار کرِ گۄنہن مغفرت۔ اَسہِ چھُ یِہوٚے ژھانڈُن پننٮ۪ن گۄنہن مغفرت، کیازِ پگاہ گٔژھ نہٕ محشر کِس مٲدانس اندر اکھ انسان پھسُن گۄنہن منٛز، پتہٕ گوٚژھ نہٕ تتہِ صدا تُلُن۔ لہذا اتھ گژھِ پروردگارس دُنیاہس اندرٕے معٲفی منٛگُن، دُنیاہس اندرٕے توبہٕ کرُن پننٮ۪ن غلطین۔ اور ییٚتہِ آز چھُ موقعہٕ مُسلمانس، کیازِ پروردگار چھُ ناد دِوان، فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم بیان فرماوان، ییٚلہِ ہسا ٲخری وقت چھُ واتان، رٲژ ہُنٛد ٲخری وقت چھُ واتان، اللہ تبارک و تعالیٰ چھُ یتھ دُنیاوی آسمانس پٮ۪ٹھ وسان، یُس اَسہِ نظرِ گژھان چھُ، اور أتھۍ پٮ۪ٹھ چھُ آسان ناد دِوان پننٮ۪ن بندن، چھُوا کانٛہہ پننٮ۪ن گۄنہن مغفرت منٛگن وولا؟ ؤلِو بہٕ کرہو تنٮ۪ن گۄنہن مغفرت۔ چھُوا کانٛہہ سوال کرن وولا؟ بہٕ کرہو تٔمۍ سُنٛد سوال پوٗرٕ۔ چھُوا کانٛہہ دعا منٛگن وولا؟ بہٕ کرہو تٔمۍ سُنٛد دعا قبوٗل۔ پروردگار تہِ بیان فرمان قرآن مجیدس اندر، امن یجیب المضطر اذا دعاہ ویکشف السوء ویجعلکم خلفاء الارض۔ اور اللہ تعالیٰ ییٚلہِ فرماوان، کُس چھُ بے کس، بے بس، پتھر پیٚمتہِ سُنٛد، لاچار سُنٛد، مسکیٖن سُنٛد، غریٖب سُنٛد دعا بوزن وول، اذا دعاہ، ییٚمہِ ساتہٕ یہِ دعا چھُ آسان منٛگان۔ اور گوٚو سون یعنی دعا بوزن وول، سون یِم فریاد بوزن وول، یہِ چھُ بس صرف تہٕ صرف ذاتِ پاکِ حضرت اللہ جل و علا۔ گوٚو مُسلمانس چھُ پننٮ۪ن گۄنہن مغفرت منٛگُن، اللہ تبارک و تعالیٰ ہس توبہٕ کرُن، یِمن 10 دۄہن زیادٕ عبادت کرُن پروردگار سُنٛد، اور یہِ تھاوُن یاد، کیازِ یہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھُ ہیٚچھناوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ سۄ منٛگہِ یِہوٚے دعا، اللہم انک عفو تحب العفو فاعف عنی۔ رۄبا، ژٕ چھُکھ معاف کرن وول، ژےٚ چھُے معاف کرُن پسند، مےٚ کر تہٕ معاف، یعنی میانٮ۪ن گۄنہن کر تہٕ مغفرت۔ یہِ چھُ مُسلمانس یاد تھاوُن، یہِ چھُ پننٮ۪ن گۄنہن مغفرت منٛگُن۔ وٕچھِو پٔتمٮ۪ن لوٗکن ہُنٛد حال کیٛاہ اوس، تِمن کیٛاہ اوس توبہٕ، یعنی بنی اسرائیل کٮ۪ن لوٗکن کیٛاہ اوس توبہٕ، اَسہِ کیٛاہ آو توبہٕ وننہٕ، تُہۍ کِتھ کٔنۍ کٔرِو توبہٕ، تُہۍ کِتھ کٔنۍ مٔنٛگِو پننٮ۪ن گۄنہن مغفرت، اور تِمن لوٗکن ہُنٛد حال کیٛاہ، یِمن توبہٕ اوس کرُن یی۔ قرآن مجیدس اندر کوٚر پروردگارن بیان، وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ يَا قَوْمِ إِنَّكُمْ ظَلَمْتُمْ أَنفُسَكُمْ بِاتِّخَاذِكُمُ الْعِجْلَ۔ اے میانہِ قومہٕ کیو لوٗکو، تۄہہِ ہا کوٚروٕ پانس پٮ۪ٹھ پانے ظُلم، بِاتِّخَاذِكُمُ الْعِجْلَ، تۄہہِ ہا بنووُ پنُن معبوٗد ووژھ۔ فَتُوبُوا إِلَىٰ بَارِئِكُمْ، تُہۍ کٔرِو وۄنۍ توبہٕ پننِس پروردگارس نِش۔ توبہٕ کٔرِو در دربارِ حضرت اللہ جل و علا۔ فَتُوبُوا إِلَىٰ بَارِئِكُمْ، توبہٕ کٔرِو پننِس پروردگارس نِش۔ توبہٕ کیٛاہ؟ فَاقْتُلُوا أَنفُسَكُمْ، پنُن پان مٲرِو پانے۔ پنُن پان مٲرِو پانے، یِہوٚے چھُ تُہُنٛد توبہٕ۔ یہِ اوس بنی اسرائیل کٮ۪ن لوٗکن توبہٕ بیان کوٚرمُت عرشہِ وٲلۍ آگن۔ تِمن اوس پنُن پان پانے مارُن، سُے اوس تِہنٛدِ خٲطرٕ توبہٕ۔ سانہِ خٲطرٕ کیٛاہ چھُ توبہٕ؟ انسان گژھِ پروردگارس معٲفی منٛگُن اور یہِ گژھِ آیندٕ پختہٕ ارادٕ کرُن کہِ بہٕ کرٕ نہٕ وۄنۍ یہِ غلطی کینٛہہ۔ یہِ گژھِ پختہٕ ارادٕ کرُن، بہٕ نسا کرٕ وۄنۍ یہِ غلطی زانٛہہ۔ یہِ گژھِ یہِ غلطی ترٛاوُن، یہِ گژھِ شرمنٛدٕ گژھُن اتھ پننہِ غلطی پٮ۪ٹھ۔ یُس یہِ غلطی چھُ انسان کران، تیٚلہِ کرٮ۪س پروردگار توبہٕ قبوٗل۔ اللہ تبارک و تعالیٰ چھُ بیان فرماوان قرآن مجیدس اندر، فرماوان، إنما التوبة على الله للذين يعملون السوء بجهالة ثم يتوبون من قريب۔ فرماوان پروردگار چھُ تِمن لوٗکن ہُنٛد توبہٕ کرن قبول۔ یہِ چھُ قرآن، سورہ نساء اندر، آیت نمبر 17 تہٕ آیت نمبر 18 بیان فرماوان۔ پروردگار چھُ یِمن لوٗکن ہُنٛد توبہٕ کران قبول۔ یعملون السوء بجہالۃ، یِم جہلت کہِ وقتہٕ، یعنی بے خبری منٛز کانٛہہ غلطی کرن، کانٛہہ غلط کٲم کرن، ثم یتوبون من قریب، اور سۭتی آسن توبہٕ کران، سۭتی یِن غلطی نِش واپس، سۭتی گژھن نٲدِم اتھ غلطی پٮ۪ٹھ، آیندٕ خٲطرٕ آسن پۄختہٕ ارادٕ کران۔ فرماوان، یِمن لوٗکن ہُنٛد چھُ پروردگار کران توبہٕ قبول۔ اولئک یتوب اللہ علیہم، یِمن ہُنٛد چھُ پروردگار توبہٕ کران قبول۔ وکان اللہ علیما حکیما، اللہ تبارک و تعالیٰ چھُ زانن وول تہٕ حکمت وول۔ ولیست التوبۃ للذین یعملون السیئات، چھُنہٕ پروردگار تِمن لوٗکن ہُنٛد توبہٕ قبول کران کینٛہہ۔ کمن لوٗکن ہُنٛد؟ یعملون السیئات، یِم ہمیشہ آسن غلطی کران۔ از کرن غلطی، ہے پگاہ کرو توبہٕ، پگاہ کرن بیاکھ غلطی، کٲلۍکٮ۪تھ کرو توبہٕ۔ از پرو نہٕ نمازٕے، پگاہ پرو نماز۔ یُہُس دروٕے نہٕ ماہِ رمضان، بیٚیہِ ؤری درو ماہِ رمضان۔ یُہُس ترٛاوٕے نہٕ شراب، آیندٕ ترٛاوو شراب۔ کۭتِس کالس روزن یِم غلطی کران؟ ییٚمہِ یِم آسن ہمیشہ غلطی پٮ۪ٹھٕے یوت۔ کالہٕ دَپن، ہے، وۄنۍ منٛگو رۄبس معٲفی، صُبحن کرن بیٚیہِ سۄے غلطی۔ ہمیشہ روزن غلطی پٮ۪ٹھ۔ کوٚتام؟ پروردگار کرن بیان، حتی اذا حضر احدہم الموت، ییٖتِس کالس یِمن ملک الموت برونٛٹھ کُن چھُ واتان۔ یہِ چھُ قرآن۔ اذا حضر احدہم الموت، ییٖتِس کالس یِمن ملک الموت برونٛٹھ کُن چھُ واتان، امہِ وقتہٕ کیٛاہ چھِ یِم دپان؟ قال انی تبت الآن۔ ہے، أسۍ ہسا چھِ وۄنۍ کران توبہٕ۔ امے مرنہٕ کہِ وقتہٕ، ملک الموت برونٛٹھ کُن واتنہٕ وقتہٕ چھِ أسۍ توبہٕ کران۔ فرماوان، ولا الذین یموتون وهم کفار۔ اور یِم أتھۍ پٮ۪ٹھ مرن، یِم کٲفر مرن، اور یِہنٛدِ خٲطرٕ چھُ درد، اعتدنا لهم عذابا الیما، دگ تُلن وول عذاب۔ یِم کفرس پٮ۪ٹھٕے مرن، یِم بے توبہٕ مرن، یِم نہٕ توبہٕ کرن، ہمیشہ آسن غلطین پٮ۪ٹھٕے یوت۔ یہِ دپہِ، از کرو غلطی، پگاہ کرو توبہٕ، پگاہ کرو بیاکھ غلطی، کٲلۍکٮ۪تھ کرو توبہٕ۔ حتی اذا حضر احدهم الموت، ییٖتِس کالس یِمن ملک الموت برونٛٹھ کُن چھُ واتان، امہِ ساتہٕ چھِ دپان، قال تبت الآن، وۄنۍ ہسا کرو أسۍ توبہٕ، مگر یِہُنٛد توبہٕ چھُنہٕ پروردگار قبول کران کینٛہہ۔ یہِ کریاو فرعونن تہِ تمہِ ساتہٕ، دپان، بہٕ کرٕ وۄنۍ توبہٕ۔ پروردگارن دوٚپُس، الآن وقد عصیت، الآن وقد عصیت، ییٚمہِ ساتہٕ غرق گوٚو آبس اندر، پھاٹنوو پروردگارن، زول پروردگارن، یِہوٚے فرعون، امہِ وقتہٕ چھُ أمۍ دوٚپمُت، بہٕ کرٕ توبہٕ، مگر پروردگارن دوٚپُس، الآن، وۄنۍ، وقد عصیت، ژٕ نافرمان چھُکھ، ژےٚ نافرمانی کٔرٕتھ۔ اور ژٕ اوسُکھ ییٚمہِ برونٛٹھ فساد مچاون وول، فساد پھٲلاون وول۔ امہِ وقتہٕ تہِ کیٛازِ آو أمۍ توبہٕ کرنہٕ؟ مگر پروردگارن دوٚپُس، وۄنۍ کتہِ کھا توبہٕ؟ لہذا گژھِ مسلمان برونٛٹھٕے توبہٕ کرُن، غلطین معٲفی منٛگ پروردگارس، آیندٕ خٲطرٕ پۄختہٕ ارادٕ کرُن، بہٕ نا کرٕ وۄنۍ یہِ غلطی۔ بہٕ کرٕ نہٕ وۄنۍ آیندٕ یہِ غلطی، بہٕ روزٕ امہِ نِش باز۔ مگر کُس مسلمان، کُس مسلمان، کُس کرِ توبہٕ؟ ماہِ رمضان چھِ اکثر مسلمان مسجد منٛز نماز پران آسان، یعنی پانٛژھ وقت نماز پران۔ ییٚلہِ عیٖد کٔر، پتہٕ چھُنہٕ مسلمانس نماز ہٕنٛز آسان پتہٕے۔ پتہٕ دپان، ہے، وَلہٕ سا، اَسہِ پوٚر ذرا، اَسہِ کٔر ساسہٕ رٮ۪تس، سُہ یہِ ساسہٕ رٮ۪تٕچ عبادت تھٲو أسۍ کٔرِتھ، مگر پانٛژن وقتن چھُ مسلمانس رٲچھ کرٕنۍ۔ پانٛژن وقتن چھُ مسلمانس رٲچھ کرٕنۍ۔ غلطیو نِش چھُ باز یُن، تیٚلہِ تہِ کرٮ۪س پروردگار رستگار محشر کِس مٲدانس اندر، تیٚلہِ دِیَس پروردگار معٲفی، ییٚلہِ آیندٕ خٲطرٕ پۄختہٕ ارادٕ کرِ، بہٕ کرٕ نہٕ وۄنۍ یِم غلطی کینٛہہ، بہٕ بنہٕ پننِس پروردگار سُنٛد فرمان بردار، بہٕ بنہٕ پننِس رہبر سُنٛد فرمان بردار، محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد۔ پروردگار دِیِن حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق، اے سانہِ پروردگار پوٚز وننُک توفیق، اے سانہِ پروردگار سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن مغفرت، اے سانہِ پروردگار سانٮ۪ن گۄناہن کر مغفرت، اے سانہِ پروردگار سانٮ۪ن عٲبن کر پردٕ پوشی، اے سانہِ پروردگار سانٮ۪ن عٲبن کر پردٕ پوشی، سانٮ۪ن عٲبن کر پردٕ پوشی، اے سانہِ پروردگار سانہِ روزٕ کٔرزِ قبول، سون ماہِ رمضان درُن کٔرزِ قبول پننہِ دربار، اے سانہِ پروردگار سٲنۍ تراویح پرٕنۍ کٔرزِ قبول، سٲنۍ تراویح پرٕنۍ کٔرزِ قبول، اے سانہِ پروردگار سانٮ۪ن گۄناہن کر مغفرت۔ اے سانہِ پروردگار، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر رستُک ہدایت، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، یِم وُنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ اے سانہِ پروردگار، اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ آمین۔ وآخر دعوانا أن الحمد لله رب العالمين.